السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، پوٗرٕ کٔشیٖر چھِ یِوان الرٹ کرنہٕ۔ آز یُس ویدر رپورٹ آسہِ دوستو، تۄہہِ آسیو ہر کٲنٛسہِ موبایلَس منٛز آمُت اکھ میسیج دوستو، اِن باکٕس میسیج منٛز تۄہہِ میسیج اکھ آمُت دوستو۔ تُہۍ پٔرِو میسیج دوستو، اَتھ منٛز سورُے کینٛہہ لیکھِتھ دوستو۔ یُتھُے بہٕ اوسُس موبایل چلاوان وٕنہِ کینٛہہ ٹایم برونٛٹھ، مےٚ اچانک میسیج، مےٚ دوٚپ، بہٕ وٕچھٕ، پَرٕ بہٕ اَتھ منٛز کیٛاہ لیکھِتھ۔ ییٚلہِ مےٚ پٔر سٲرٕے دوستو، اَمہِ پَتہٕ سوٗنٛچ مےٚ دوستو، یہِ آسہِ مےٚ بغٲر تہِ آمٕژ کٔشیٖرِ منٛز باقین جاین، اَڑٮ۪ن آسہِ تَگان پَرُن دوستو کِہیٖنۍ، تِمن یہِ پَرٕ بہٕ تُہٕنٛدِ موٗجوٗب دوستو۔ باعثِ اِنسانیت دوستو، تۄہہِ تہِ پَرٕ میسیج دوستو، گۄڈٕ پَرٕ بہٕ اِنگلِش پٲٹھۍ، تَمہِ پَتہٕ وَنہٕ اَمیُک میٖنِنٛگ دوستو۔ Awareness with medium danger level is likely to occur above 2000 meters over Baramulla, Ganderbal, Kargil in next 24 hours. People are advised to limit movements along the area. Jammu and Kashmir Disaster Management Authority, JKDMA. تہٕ دوستو، یہِ چھِ آمٕژ میسیج گورمنٹ طرفہٕ کہِ اَتھ منٛز اوس لیکھِتھ، اِن شارٹ منٛز اوس صاف پٲٹھۍ اَتھ منٛز کیٛاہ لیکھِتھ، اَتھ منٛز چھُ لیکھِتھ کہِ 24 گھنٹن اندر چھُ خطرٕ کینٛہن جاین شیٖن پہاڑ پٮ۪نُک دوستو۔ تِم جایہِ چھِ دوستو بارہمولہ، گاندربل تہٕ کرگِل دوستو۔ یِمن چھُ یِوان خصوٗصی رِکویسٹ کرنہٕ گورمنٹ طرفہٕ کہِ 24 گھنٹن اندر روٗزِو پننٮ۪ن پننٮ۪ن جاین، زیادٕ ما نٔژِو کِہیٖنۍ نٮ۪بر دوستو، کیازِ یِمن کیٛاہ چھُ خطرٕ پہاڑ گِرنُک، شیٖن پہاڑ دوستو۔ چلو، یہِ میسیج کٔرِو سارنٕے دوستن منٛز شیئر دوستو، یِمن نہٕ پَے آسہِ تِم گژھن الرٹ۔ چلو، مِلو بیٚکِس ویٖڈیوَس منٛز، کٔرِو مےٚ اِجازت۔ السلام علیکم۔